السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن ریبن شوپین اندر چھُ پیش یِوان أکِس 18 ؤرِش لیڈی سۭتۍ۔ یہِ چھِ ٲسمٕژ اننت ناگ روزان تہٕ أمِس چھُکھ اوسمُت ریبنہٕ اندر خانٛدر کوٚرمُت۔ دوستو، یُس زن أہنٛز فیملی، تِہُنٛد سٹیٹمنٹ آو برونٛٹھ کُن وٕنکیٚس، تِم کیٛاہ چھِ ونان، أمِس سۭتۍ کیٛاہ واقعہ پیش آو۔ تِم چھِ ونان کہِ یہِ ہسا چھِ مٲرمٕژ یِمو، ییٚتہِ زن أمِس خانٛدر چھُ کوٚرمُت۔ ویڈیو وٕچھزیو ضروٗر لاسٹس تام۔ دوستو، یِم چھِ ونان کہِ یۄس زن أہنٛز فیملی ٲس، ییٚتہِ زن أمِس خانٛدر چھُکھ اوسمُت کوٚرمُت ریبنہٕ، تِمن چھُنہٕ اوسمُت أمِس سۭتۍ صلاح کِہیٖنۍ تہِ۔ تِم چھِ ٲسمٕتۍ أمِس کالہٕ صُبحس واریاہ کینٛہہ کینٛہہ ونان، تَمہِ پتہٕ چھِ ٲسمٕتۍ یہِ واپس گژھان گرٕ۔ چھِ یِہٕنٛز فیملی آسان گژھان تور اننت ناگ، ونان تِمن کہِ وۄنۍ ہسا گٔے معٲفی، وۄنۍ نہ سا گژھِ دُبارٕ أمِس سۭتۍ یہِ کِہیٖنۍ تہِ۔ تَمہِ پتہٕ چھِ یہِ لڑکی کٲم کران، واپس یِوان اور۔ 13 اگست چھِ یہِ کٲم کران یہِ لڑکی، یہِ چھِ گژھان زنہٕ پورہ پُلیٖس سٹیشن، تتہِ کران FIR درٕج۔ تَمہِ دۄہ چھِ آسان 13 اگست۔ تَمہِ پتہٕ چھِ أمِس ونان اَتہِ کہِ آز حظ چھِ 13 اگست، 15 اگست پتہٕ ہسا کرو اَمِچ أسۍ کاروٲیی تہٕ ژٕ مہ ہےٚ پریشٲنی کِہیٖنۍ تہِ۔ تَمہِ پتہٕ کیٛاہ چھِ کٲم گژھان، آز راتھ کیُتھ رٲژ ہٕنٛدِ 2 بجہِ، یُس زن اُہُنٛد ہسبنڈ چھُ، یُس زن تِہُنٛد برٛدر چھُ، سُہ چھُ کران أمِس بیٚنہِ ہٕنٛدِ برٛدرس فون۔ ونان چھُس کہِ اَسہِ ہسا وٲتۍ چٲنۍ بیٚنہِ ہاسپِٹل، أمِس ہسا گوٚو ہارٹس کیٛاہ تام۔ تَمہِ پتہٕ یُتھُے یہِ اُہُنٛد بوے چھُ ہاسپِٹل واتان، تتہِ چھُنہٕ أہٕنٛزِ فیملی ہُنٛد کٕہٕنۍ آسان۔ یُس زن اُہُنٛد بوے، تِہُنٛد ونُن چھُ یی کہِ ییٚلہِ ہسا بہٕ ہاسپِٹل چھُس واتان، تتہِ نہ ہسا چھُ کٕہٕنۍ تہِ آسان۔ تَمہِ پتہٕ چھُس ونان ڈاکٹرس کہِ یِم أمِس سۭتۍ ٲسۍ، تِم کوٚت سا گٔے؟ سُہ چھُ ونان کہِ یُس زن اُہُنٛد ہسبنڈ اوس، تٔمِس تہِ گوٚو ہارٹس کیٛاہ تام، سُہ کوٚر اَسہِ ییٚتہِ پٮ۪ٹھ شِفٹ بیٚیِس جایہِ۔ یُس زن تٔمِس سۭتۍ تِہُنٛد بوے اوس سۭتۍ، سُہ تہِ گوٚو تٔمۍ سٕے سۭتۍ۔ یہِ چھُ ونان ڈاکٹرس کہِ أمِس سۭتۍ کیٛاہ دٔلیٖل گٔے؟ تہٕ ڈاکٹر چھِ أمِس وَنان کہِ ییٚمہِ ساتہٕ ہسا یِمو یور أنۍ، یِمو دوٚپ أمِس چھُ ہارٹَس کیٛاہ تام گوٚمُت، لیکِن تَمہِ برونٛٹھٕے چھِ ٲسمٕژ یہِ دُنیا ترٛٲوِتھ گٔمٕژ۔ تَمہِ پَتہٕ چھُ یہِ بوے وَنان، کم از کم اگر یہِ پانہٕ یہِ دُنیا ترٛٲوِتھ گٔے، یِم آسہِ ہن، أہٕنٛز فیملی آسہِ ہے اَتٮ۪س، یِم دَپہِ ہن کہِ یہِ ہسا گٔے یہِ دُنیا ترٛٲوِتھ، چلو سورُے اللہ تعالیٰ ہَس تامٕے۔ لیکِن تِم چھِ وَنان کہِ اَتہِ نہ سا اوس کٕہٕنۍ تہِ، یہِ ہسا چھِ ژھٕنمٕژ یِمو مٲرِتھ، تَمہِ پَتہٕ واتنٲومٕژ ہاسپِٹل، تاکہِ اَسہِ پٮ۪ٹھ لَگہِ نہٕ یہِ اِلزام کِہیٖنۍ تہِ۔ یہِ فیملی چھِ اِنصاف ژھانٛڈان۔ دوستو، فی الحال چھِ یہِ وَن سایڈ سٹوری، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ تہِ ؤنِتھ۔ فی الحال ییٚلہِ پُلیٖس اَتھ پٮ۪ٹھ لاگہِ اِنویسٹِگیشن کَرٕنۍ، تَمہِ پَتہٕ لَگہِ پَتہ کہِ أمِس سۭتۍ کیٛاہ چھُ گوٚمُت، کیٛاہ یہِ چھا پانَے موٗرمُت کِنہٕ یہِ چھِ یِمو مٲرمٕژ۔ دوستو، فی الحال چھِ پُلیٖسَن اَتھ پٮ۪ٹھ لٲجمٕژ اِنویسٹِگیشن کَرٕنۍ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اَپڈیٹ آو کہِ أمِس سۭتۍ کیٛاہ اوس گوٚمُت، سُہ وٕچھِو تُہۍ چینلہِ پٮ۪ٹھ۔ چینل کٔرۍزیو ضروٗر سبسکرایب، یہِ ویڈیو کٔرۍزیو ضروٗر شیئر، تاکہِ اُہُنٛد اِنصاف مِلہِ ہے۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔